ژھۄپہٕ کران، بوٗزوس؟ مےٚ کیٛاہ ووٚن؟ مَس شیٖشن ژھۄپہٕ کران۔ مَس شیٖشن۔ مَس شیٖشن ژھۄپہٕ کران۔ وَن ژٕ کولَس سٲرٕس۔ کولہٕ سٲرِس وۄنۍ دِوان۔ کیٛاہ حظ؟ کیٛاہ چھِ وَنان؟ کولہٕ سٲرِس وۄنۍ دِوان۔ ہے، تَلہٕ حظ، کُس چھُ وۄنۍ اَپٲرۍ؟ کولہٕ سٲرِس وۄنۍ دِوان۔ کولہٕ سٲرِس وۄنۍ کیٛاہ، کیٛاہ؟ کیٛاہ چھِ موج وَنان؟ کیٛاہ چھِ وَنان؟ کولہٕ سٲرِس وۄنۍ دِوان۔ کیٛاہ چھِ وَنان؟ تَلہٕ حظ، کیٛاہ؟ درود اعلیٰ درجہ۔ بوٗزوٕ حظ؟ درود اعلیٰ درجہ۔ ییٚلہِ تۄہہِ کٲنٛسہِ تَگہِ نا وَنُن، خۄدایَس منٛز دِمو تٔمِس بہٕ 500 رۄپیہِ۔ اللہ تعالیٰ گژھِ۔ درود اعلیٰ درجہ۔ أمِس 500 رۄپیہِ۔